اللہ تعالیٰ سُنٛد چھُ واریاہ فضل تہٕ احسان۔ یِم اللہ تعالیٰ اَسہِ وٕنکیٚنَس جمعہٕچ نماز ادا کرنہٕ خٲطرٕ یَتھ مسجد پاکس منٛز جمع گژھنُک توفیق عنایت فرموو۔ دیٖن چھُ نصیحت۔ اور خٲر خٲہی ہُنٛد ناو۔ اِنسانَس چھِ یہِ نصیحت حٲصِل کَرٕنۍ، یہِ خٲر خٲہی حٲصِل کَرٕنۍ۔ اور یہِ حٲصِل کرنٕکۍ چھِ واریاہ موقعہٕ میلان۔ تِمو منٛز چھُ اکھ موقعہٕ جمعہُک موقعہٕ تہِ آسان۔ دراصل چھِ یَتھ نمازِ خصوٗصی اہمیت اَمہِ غرضہٕ کہِ یَتھ منٛز چھِ خطبہٕ یِوان دِنہٕ۔ اور عربی خطبہٕ برونٛہہ چھِ أسۍ پننہِ کٲشرِ زبانہِ منٛز تہِ کتھ کران۔ یہِ کتھ چھِ بوزٕنۍ اصل پٲٹھۍ۔ اور پتہٕ چھِ یہِ کتھ پننہِ عملی زندگی منٛز اننٕچ کوٗشش کرٕنۍ۔ نتہٕ اگر اَسہِ غٲر سنجیدگی ہُنٛد مظٲہرٕ کوٚر، ژاے یِتھَے کٔنۍ مسجد شریفس منٛز، أسۍ کیٛازِ ژایہِ اور، اَسہِ چھُنہٕ پَیی کِہیٖنۍ۔ اَتہِ کیٛاہ چھُ کَرُن تہٕ تہِ تہِ چھُنہٕ پَیی کِہیٖنۍ۔ پَتہٕ ییٚلہِ نٮ۪بر نیٖرِتھ کیٛاہ چھُ پَتہٕ کَرُن، تہِ تہِ چھُنہٕ پَیی۔ یِتھَے کٔنۍ اَکھ فارملٹی اَکھ کَرو پوٗرٕ۔ تیٚلہِ میلہِ نہٕ اَسہِ اَمیُک کانٛہہ تیُتھ فٲیدٕ کینٛہہ، یُس فٲیدٕ اَسہِ حٲصِل گژھِ گژھُن۔ رسول اللہ صلی اللہ علیہ وسلم آو فرمان، "وذکر فإن الذکری تنفع المؤمنین۔" تُہۍ کٔرِو نصیحت، اور یہِ نصیحت چھِ مومنن مسلمانن نفع دِوان۔ مومن مسلمان چھُ یہِ نصیحت بوزان اور اَتھ پٮ۪ٹھ سنجیدگی سۭتۍ غور کران، پتہٕ اَتھ نصیحتس پٮ۪ٹھ پکنٕچ کوٗشش۔ مومن مسلمان چھِنہٕ کینٛہہ اَکہِ کنہٕ بوزُن بیٚیہِ کنہٕ ژھٕنُن ترٛٲوِتھ۔ توے آو وننہٕ، نصیحت چھِ مومنن مسلمانن نفع۔ اللہ تعالیٰ ہن کٔرۍ أسۍ دُنیاہَس منٛز پٲدٕ۔ کۭژاہ نعمتہٕ چھِ پروردگار سٕنٛز۔ اگر أسۍ شُمار کرو، قرآن ونان پانہٕ، "وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔" اگر خۄداے سٕنٛز نعمتہٕ شُمار کٔرِو، تُہۍ ہیٚکِو نہٕ تِم شُمار کٔرِتھ۔ بے انداز، بے شُمار نعمتہٕ پروردگار سٕنٛز، یِمُک أسۍ پانہٕ تہِ مُشٲہدٕ کران چھِ، وٕچھان چھِ، اور خۄداے سٕنٛز کۭژاہ نعمتہٕ چھِ أسۍ استعمال کران۔ یِم نعمتہٕ ہٮ۪کو نہٕ أسۍ گُنٛزرٲیِتھ تہِ کِہیٖنۍ۔ نعمتن ہُنٛد حق ادا کرُن چھُ واریاہ بوٚڑ معاملہٕ، بوٚڑ مسلہٕ۔ سُہ چھُ نامُمکِن أسۍ کرو نعمتن ہُنٛد حق۔ مگر اَسہِ چھِ یہِ پننہِ جایہِ غور و فکر کرُن، اللہ تعالیٰ ہن أنۍ أسۍ ییٚتہِ کائناتس منٛز، اَسہِ دیُتُن خوٗبصوٗرت ڈھانچہٕ، خوٗبصوٗرت جسم۔ سانہِ یِم جسمٕکۍ ضروٗریات تہِ کٔرۍ اللہ تعالیٰ ہن پوٗرٕ، پتہٕ چھِ پروردگارن اَتھ جسمس منٛز روح تھوٚومُت، اَمہِ روحٕکۍ انتظامات تہِ کٔرۍ اللہ تعالیٰ ہن۔ یِم چھِ سارے اللہ تعالیٰ سٕنٛز نعمت۔ علم آو اِنسانس دِنہٕ، ہدایات آیس دِنہٕ، زندگی گُزارنُک طریٖقہٕ آوُس ہیٚچھناونہٕ، یہِ تہِ چھِ پروردگار سٕنٛز نعمت۔ اگر نہٕ آیو اَسہِ یہِ ہیٚچھناونہٕ کینٛہہ، اَسہِ ٲس نہٕ تیٚلہِ پَیی کیٛاہ چھُ، کِتھ کٔنۍ چھِ زندگی گُزارٕنۍ، کیٛاہ چھُ کَرُن۔ پگاہ آسہِ یِمن نعمتن ہٕنٛدِس بارس منٛز پرٛژھ گٲر۔ اور اللہ تعالیٰ چھُ فرماوان تہِ قرآنِ کریٖمس منٛز، "أَفَحَسِبْتُمْ أَنَّمَا خَلَقْنَاكُمْ عَبَثًا وَأَنَّكُمْ إِلَيْنَا لَا تُرْجَعُونَ۔" کیٛاہ تُہُنٛد خیال چھا اَسہِ کٔرِو تُہۍ بیکار پٲدٕ؟ تۄہہِ چھُو نہٕ ییٚتہِ کانٛہہ ذِمہٕ دٲری کِہیٖنۍ، کانٛہہ کٲمہ چھُو نہٕ تۄہہِ کِہیٖنۍ۔ اور تُہُنٛد خیال چھا کہِ تُہۍ یِیِو نہٕ پگاہ خۄدایَس برٛونٛہہ کنہِ پیش کرنہٕ کِہیٖنۍ، پتہٕ یِیِو تۄہہِ پرٛژھنہٕ یِمن نعمتن ہٕنٛدۍ باپتھ؟ اللہ تعالیٰ فرماوان چھُ، یقیٖنی چھُ تور یی کَتھ۔ یعنی اِنسانَس پَزِ یہِ کَتھ سمجھِنۍ کہِ اِنسان آو نہٕ بیکار یَتھ دُنیاہَس منٛز پٲدٕ کرنہٕ۔ اللہ تعالیٰ ہن چھِ کۭتیاہ انتظامات أمۍ سٕنٛدِ خٲطرٕ تھٲومٕتۍ۔ ییٖژ نعمتہٕ دِژنَس کہِ اِنسان چھُنہٕ ہٮ۪کان شُمار تہِ تِم نعمتہٕ کٔرِتھ۔ اگر اِنسان سنجیدگی سۭتۍ غور و فکر کرِ، أمِس یی پننہِ عقلہِ منٛز تہِ یہِ کتھ، پروردگارن کوٚر نہٕ یوٗت انتظام بلا وجہ۔ اہن حظ، أسۍ تہِ چھِ ییٚتہِ پنٕنۍ پٲٹھۍ تھوڑا بہت انتظام کران زندگی گُزارنہٕ خٲطرٕ۔ اور سُہ تہِ چھُ آسان دیُتمُت کس؟ اللہ تعالیٰ۔ سون گوٚو یہِ تھوڑا بہت پکُن ٹِکُن اورٕ یورٕ، کوٗشِش کرٕنۍ۔ مگر یہِ کوٗشِش تہِ چھِ أسۍ کُنہِ مقصدس تحت کران، کُنہِ ضروٗرتس تحت کران۔ اگر یہِ کوٗشِش سٲنۍ، اَمہِ سۭتۍ اَسہِ باسہِ ہے، اَسہِ چھِنہٕ یَتھ کوٗشِشہِ منٛز کانٛہہ فٲیدٕ، أسۍ چھِنہٕ سُہ کوٗشِش کران۔ اَسہِ چھِنہٕ باسان کہِ ییٚمہِ چیٖزٕ سۭتۍ ہیٚکہِ نہٕ کانٛہہ نفع میٖلِتھ کِہیٖنۍ، أسۍ چھِنہٕ سُہ کٲم کران کِہیٖنۍ۔ یِتھَے کٔنۍ چھِ أسۍ خرٕچ تٔتھۍ جایہِ کران، تٔتھۍ جایہِ محنت کران، جدوجہد کران، کوٗشِش کران، یَتھ جایہِ اَسہِ پَے چھِ آسان، اَتہِ گژھِ اَسہِ کینٛژھا حٲصِل۔ یِتھَے کٔنۍ بنوو اللہ تعالیٰ ہن یہِ کائنات۔ اور کائناتس منٛز کٔرِن ییٖتیٛاہ انسان پٲدٕ، بے شمار مخلوقات کٔرۍ اللہ تعالیٰ ہن پٲدٕ۔ اتھ منٛز کوٚرُن اشرف المخلوقات، بنوون اکھ انسان۔ اور یِم باقی مخلوقات چھِ، یِم چھِ اللہ تعالیٰ ہن پٲدَے کٔرمٕتۍ کٔمۍ سٕنٛدِ خدمت خٲطرٕ، فٲیدٕ خٲطرٕ، انسان سٕنٛدِ فٲیدٕ خٲطرٕ۔ اللہ تعالیٰ ہن بنوو آسمان، یُس پروردگار سُنٛد مخلوق چھُ۔ زٔمیٖن بنوو اللہ تعالیٰ ہن، یہِ چھُ خۄداے سُنٛد مخلوق۔ یِم دریا چھِ، یِم کُلۍ کُلۍ چھِ، یِم تمام کائناتُک یہِ لوہ لنگر أسۍ وٕچھان چھِ، مگر یہِ سورُے کَمہِ خٲطرٕ آو پٲدٕ کرنہٕ؟ یہِ آو انسان سٕنٛدِ خٲطرٕ پٲدٕ کرنہٕ۔ تہٕ انسان اوٚن پروردگارن اللہ یتھ دُنیاہس منٛز۔ اور أمِس چھُ اللہ تعالیٰ ہس اکھ کٲم اکھ ہیٚنۍ أمِس انسانس۔ سُہ چھُ یہِ کہِ أمِس چھُ یتھ کائناتس منٛز روٗزِتھ تی کرُن، ییٚمہِ سۭتۍ خۄش روزِ حضرت اللہ جل شانہ، ییٚمہِ سۭتۍ رٲضۍ روزِ حضرت اللہ جل شانہ، اور ییٚمہِ سۭتۍ تٔمۍ سٕنٛدۍ احکامات یِن پوٗرٕ کرنہٕ، ہدایات یِن پوٗرٕ کرنہٕ، یِم تٔمۍ سٕنٛدۍ آرڈر چھِ، یِم تٔمۍ سٕنٛدۍ مأمورات چھِ، منہیات چھِ، تِمن پٮ۪ٹھ یی پوٗرٕ پٲٹھۍ عمل کرنہٕ۔ یِمن چیٖزن ہُنٛد حُکم اللہ تعالیٰ دِوان چھِ، تِم کامہِ گژھن یِن زٔمیٖنَس پٮ۪ٹھ کرنہٕ۔ اور یِمو کامہِ نِش پروردگار رُکاوان چھِ، تِمو نِش گژھِ یُن زٔمیٖنَس پٮ۪ٹھ رُکنہٕ، تِم گژھن نہٕ یِنۍ تِم کامہِ کرنہٕ۔ چھِ اِنسان سٕنٛز کٲم۔ توے تھوٚو اللہ تعالیٰ ہن دۄشوے صلٲحیت انسانس منٛز۔ یہِ چھُ گُناہ تہِ ہٮ۪کان کٔرِتھ، یہِ چھُ ثوابٕچ کٲم تہِ ہٮ۪کان کٔرِتھ۔ یہِ چھُ عدل تہِ ہٮ۪کان کٔرِتھ، یہِ چھُ ظُلم تہِ ہٮ۪کان کٔرِتھ۔ یہِ چھُ فرما بردٲری تہِ ہٮ۪کان کٔرِتھ، یہِ چھُ نافرمٲنی تہِ ہٮ۪کان کٔرِتھ۔ مگر انسان چھُ فرما بردٲری کرنٕچ کوٗشش چھِ أمِس کرٕنۍ۔ کیازِ؟ فرما بردٲری سۭتۍ چھُ خۄش گژھان حضرت اللہ جل شانہ۔ اور نافرمٲنی چھَس نہٕ کرٕنۍ کینٛہہ، کیازِ تَمہِ سۭتۍ چھِ ناراض گژھان حضرت اللہ جل شانہ۔ یِتھَے کٔنۍ چھُس عدل کرُن، عادل چھُس بنُن یتھ زٔمیٖنس پٮ۪ٹھ۔ عدلٕچ صفت چھُس پانس منٛز انٕنۍ، کیازِ عدلٕچ صفت چھِ پسند حضرت اللہ جل شانہ۔ اور ظلم نِش چھُس بچُن، کیازِ ظلم چھُ ناپسند پروردگارس۔ یِتھَے کٔنۍ چھُس حلال کھیوٚن۔ حلال کھیوٚن چھُ پسند کس؟ حضرت اللہ جل۔ حرام کامہِ نِش چھُس بچُن، حرام کھٮ۪نہٕ نِش چھُس بچُن، کیازِ یہِ چھُ ناپسند حضرت اللہ جل۔ تہٕ انسان کوٚر اللہ تعالیٰ ہن یتھ کائناتس منٛز پٲدٕ، أمِس منٛز تھاوٕنۍ دۄشوے صلٲحیت۔ اگر أمِس منٛز گُناہ کرنٕچ صلٲحیت آسہِ ہے نہٕ کینٛہہ، تیٚلہِ اوس نہٕ گُناہ نہ کرُن أمۍ سُنٛد کانٛہہ کمال۔ اگر یہِ ظُلُم ہیٚکہِ ہے نہٕ کٔرِتھ کینٛہہ، ظُلُم نہ کرُن اوس نہٕ أمۍ سٕنٛدِ خٲطرٕ کانٛہہ کمال۔ اور اگر یہِ حرام ہیٚکہِ ہے نہٕ کھٮ۪تھ کِہیٖنۍ، تیٚلہِ اوس سُہ حرام نِش بچُن أمۍ سٕنٛدِ خٲطرٕ کمال۔ سٲرٕے صلاحیت تھایہِ اللہ تعالیٰ ہن اِنسانس منٛز۔ توے آو اِنسانس وننہٕ اشرف المخلوقات۔ کہِ اِنسان چھُ واقعتاً اشرف بننٕچ کوٗشِش کران اور خۄداے سُنٛد مُقرب بننٕچ کوٗشِش کران۔ أمِس چھِ فرما بردٲری کرٕنۍ، أمِس چھُ عدل کرُن، أمِس چھُ اِنصاف کرُن، أمِس چھُ رُژر کرُن، أمِس چھُ نیکیُن حُکُم دیُن اور بُرایو نِش چھُ أمِس پانہٕ تہِ بچُن، باقٕے تہِ چھِس رُکاوُن یِم نِش۔ اللہ تعالیٰ ہن کوٚر یہِ عظیٖم مقصد خٲطرٕ۔ تٔتھۍ آو بیان کرنہٕ، "وما خلقت الجن والانس الا لیعبدون۔" اللہ تعالیٰ فرموون، اِنسان کیازِ کوٚر مےٚ کائناتس منٛز پٲدٕ؟ پننہِ بندگی خٲطرٕ۔ أمِس چھُ عبد روٗزِتھ، بندٕ روٗزِتھ کائناتس پٮ۪ٹھ، ییٚتھ زٔمیٖنس پٮ۪ٹھ روٗزِتھ زندگی گُزارٕنۍ۔ اور بندگی منٛز چھُس کرُن تی، یہِ کیٛاہ اللہ تعالیٰ ہن کرنُک حُکُم چھُس، یِتھ کٔنۍ أمِس طرزِ زندگی گُزارنُک طریٖقہ ہیٚچھناونہٕ، تِتھَے کٔنۍ چھِ أمِس پنٕنۍ زندگی گُزارٕنۍ۔ اِنسانس ٲسٕے نہٕ پَے کینٛہہ، مےٚ کِتھ کٔنۍ چھِ زندگی گُزارٕنۍ، حلال کیٛاہ چھُ، حرام کیٛاہ چھُ، جٲیز کیٛاہ چھُ، ناجٲیز کیٛاہ چھُ، حق کیٛاہ چھُ، ناحق کیٛاہ چھُ، صحیح کیٛاہ چھُ، غلط کیٛاہ چھُ، ادب کیٛاہ چھُ، بے ادبی کیٛاہ چھُ، اِنسٲنیت کیٛاہ چھُ اور غٲر اِنسٲنیت کیٛاہ چھُ، اِنسانس ٲس نہٕ یہِ پَیی۔ اللہ تعالیٰ سُنٛد احسان۔ توے وٕچھو أسۍ کۭژاہ نعمتہٕ پروردگار سٕنٛز، کۭتیاہ احسانات چھِ اللہ تعالیٰ سٕنٛدۍ۔ اللہ تعالیٰ ہن کوٚر اِنسانس پٮ۪ٹھ یہِ احسان، أمۍ سٕنٛدِ تعلیٖم و تربیتُک اکھ نظام بنوو اللہ تعالیٰ۔ أمِس آو کھٮ۪نُک انتظام کرنہٕ، أمِس آو چٮ۪نُک انتظام کرنہٕ، أمِس چھِ ہوہٕچ ضروٗرت، اَمیُک انتظام آو کرنہٕ۔ أمِس چھِ مُختٔلِف نعمتن یا جسمس چھِ واریاہن چیٖزن ہٕنٛز ضروٗرت۔ یُس ساینس تہِ سمجھاوان اِنسٲنی جسمس کٕمن کٕمن چیٖزن ہٕنٛز ضروٗرت چھِ، مگر پرٛٮ۪تھ کانٛہہ ضروٗرت تھوو اللہ تعالیٰ ہن کتھ منٛز؟ زٔمیٖنس منٛز۔ پرٛٮ۪تھ کانٛہہ ضروٗرت۔ کانٛہہ ضروٗرت چھِنہٕ تِژھ کینٛہہ ییٚمیُک جسم تقاضہٕ چھِ کران، جسمس گژھِ چیٖز ضروٗرت، مگر اَمیُک انتظام چھِنہٕ، یہِ ہیٚکہِ نہٕ کانٛہہ سۭتۍ کٔرِتھ۔ یِم یِم چیٖزٕچ ضروٗرت جسمس چھِ اور جسم فربہٕ تھاونہٕ خٲطرٕ، صحت مند تھاونہٕ خٲطرٕ، تندرست تھاونہٕ خٲطرٕ، طاقتور تھاونہٕ خٲطرٕ، یِمن چیٖزن ہٕنٛز ضروٗرت چھِ، اللہ تعالیٰ ہن چھِ یِم جسمٕکۍ ضروٗریات اِنسان سٕنٛدۍ کتہِ تھٲومٕتۍ؟ زٔمیٖنس منٛز۔ اور یِتھے کٔنۍ چھِ اَکہِ طاقتور روحٕچ ضروٗرت، کیازِ روحٕے چھُ سورُے کینٛہہ۔ ییٚمہِ سۭتۍ جسمس منٛز روٗزِتھ یِم تہِ اعضا چھِ، تِم چھِ صحیح کٲم کران۔ نتہٕ روٗد نہٕ اِنسان سٕنٛدِس جسمس تہٕ چاروٲے سٕنٛدِس جسمس کانٛہہ فرق۔ اِنسانس چھِ اکھ سمجھ اکھ دیُتمُت، عقل اکھ پروردگارن دیُتمُت، اکھ سوٗجھ بوٗجھ اِنسان أمِس دیُتمُت۔ أمِس چھِ صحیح تہٕ غلطس منٛز چھِ یہِ تمیٖز ہٮ۪کان کٔرِتھ، یہِ جٲیز تہٕ ناجٲیزس منٛز فرق کران، اور یہِ چھِ صحیح تہٕ غلطس منٛز فرق کران۔ اَمہِ موٗجوٗب آو أمِس وننہٕ یہِ چھُ اِنسان۔ أمِس آو دِتھ اللہ تعالیٰ ہن عقل، احساسات دِتنس، شعوٗر دیُتنس۔ یہِ چھُ واریاہن چیٖزن ہُنٛد اندازٕ لگاوان، أچھو سۭتۍ چھُ یہِ وٕچھان۔ یِمو أچھو سۭتۍ ییٚلہِ یہِ وٕچھان چھُ، أمِس چھُ واریاہن چیٖزن ہُنٛد علم حٲصِل گژھان۔ یہِ چیٖز چھا سفید کِنہٕ کرٛہُن، اَمیُک علم کَمہِ سۭتۍ چھُ اِنسان حٲصِل کران؟ أچھو سۭتۍ۔ یتھ چیٖزس منٛز چھا بدبو یِوان کِنہٕ خوشبو چھِ یِوان، یہِ کَمہِ سۭتۍ چھُ اِنسان کران؟ پروردگارن دیُت اللہ تعالیٰ اِنسانس اکھ قوت اکھ، یہِ چھُ مُشُک ہٮ۪وان، مُشُک ہٮ۪نٕچ صلٲحیت تھوو پروردگارن۔ یہِ چھُ انداز لگان، یتھ چیٖزس منٛز چھا بدبو یِوان کِنہٕ خوشبو چھِ۔ اور یِتھے کٔنۍ چھِ اِنسانس بوزنٕچ ضروٗرت، کتھ آیہِ کرنہٕ، یہِ کتھ گژھِ یہِ بوزُن۔ اَمہِ خٲطرٕ تھوو اللہ تعالیٰ ہن بوزنٕچ صلٲحیت أمِس منٛز، چھُ بوزان۔ ییٚلہِ یہِ بوزِ، تیٚلہِ چھُ أمِس واریاہن چیٖزن ہُنٛد علم حٲصِل گژھان۔ بوزان چھُ۔ بوزناونُک تہٕ بوزنُک سلسلہٕ تھوو پروردگار۔ اگر اِنسانَس کَن آسَن نہٕ کِہیٖنۍ، یہِ ہیٚکہِ اِنسان سُے اِنسان ؤنِتھ یُس نہٕ بوٗزِتھ چھِ ہٮ۪کان، زوٚر آسان چھُ۔ تٔمِس چھِ پَے کَنَن ہٕنٛز اہمیت کیٛاہ چھِ۔ اللہ تعالیٰ ہن تھوٚو نظام۔ یِتھَے کٔنۍ چھِ أسۍ کانٛہہ نعمت کھٮ۪وان، اَتھ منٛز چھِ اَسہِ پَے لگان کَتھ نعمتَس کُس لذت چھِ۔ پرٛٮ۪تھ کانٛہہ نعمت، کۭژاہ نعمتہٕ کھٮ۪وان چھِ أسۍ، پرٛٮ۪تھ کُنہِ نعمتَس چھِ پروردگارَن الگ الگ لذت تھوٚومُت۔ یہِ لذت، اَمہِ خٲطرٕ تھوٚو اللہ تعالیٰ قوت اکھ اِنسان سٕنٛز زیٚوِ منٛز۔ کۭژاہ نعمتن کرو أسۍ، کۭژاہ نعمتہٕ چھِ پروردگار سٕنٛز۔ اگر یہِ نعمت آسہِ نہٕ اَسہِ کِہیٖنۍ، پتہٕ چھِ دُنیا چھِ ییٖژاہ نعمت، اَسہِ نِش چھِنہٕ کانٛہہ معنی تیٚلہِ یِم تھاوان۔ مگر أسۍ چھِ کھٮ۪وان نعمت، پتہٕ چھِ اَسہِ لگان پَے کَس کیُتھ لذت چھِ۔ یہِ چھِ اللہ تعالیٰ قوت تھوٚومُت اِنسان سٕنٛز کَتھ منٛز؟ اَتھ زبٲنۍ منٛز۔ یِمو چیٖزو سۭتۍ چھِ اَسہِ واریاہَن چیٖزَن علم حٲصِل گژھان۔ پتہٕ چھِ أسۍ واریاہَن چیٖزَن جایَن عقل استعمال کران۔ عقل، دماغ پروردگار سٕنٛز کۭژاہ بٔڑ یہِ حظ یہِ نعمت چھِ پروردگار سٕنٛز۔ یہِ عقل چھِ اِنسانَس سمجھاوان صحیح کیٛاہ چھِ تہٕ غلط کیٛاہ چھِ، کیٛاہ پَزِ ژےٚ کَرُن، کیٛاہ پَزی نہٕ کَرُن۔ اور پتہٕ چھُ اکھ مقام سۭتۍ واتان، اِنسان سٕنٛز عقل تہِ چھِ جواب دِوان۔ اِنسان سٕنٛز عقل چھِنہٕ ہٮ۪کان سمجھِتھٕے کہِ مےٚ کیٛاہ چھُ۔ اَتہِ تھوٚو نہٕ پروردگارن یہِ اِنسان پریشان کینٛہہ۔ دوٚپنَس، نہ، ژےٚ چھُے واریاہَن بیٚیَن چیٖزَن ہُنٛد علم تہِ ضوٚرَتھ، یِم نہٕ ژےٚ پنٛنیو یِم پروردگارن ژےٚ منٛز صلٲحیت چھِ، یِمو چیٖزو سۭتۍ ہیٚکہِ نہٕ حٲصِل گٔژھِتھ کینٛہہ، عقلہِ سۭتۍ ہیٚکہِ نہٕ حٲصِل گٔژھِتھ، وحی ہُنٛد سلسلہٕ تھوٚو پروردگارن۔ اَمہِ خٲطرٕ آو باقٲعدٕ فرشتہٕ مقرر کرنہٕ، حضرت جبرائیل امین علیہ السلام اوس یِوان خداے سٕنٛدِ نبیَن نِش، خداے سٕنٛز کَتھ۔ یِہوٚے فرشتہٕ اوس یِوان جناب محمد رسول اللہ۔ أمۍ اوٚن قرآن کٕمن نِش؟ رسول پاک صلی اللہ علیہ وسلم۔ اگر یہِ قرآن آسہِ ہے نہٕ اَسہِ برونٛہہ کَنہِ کینٛہہ، اَسہِ کیٛاہ لگہِ پَے زندگی گُزارنُک کیٛاہ طریٖقہٕ چھِ؟ کۭژاہ عظمت واجیٚنۍ کِتاب چھِ، کۭژاہ برکت واجیٚنۍ کِتاب چھِ اور کۭژاہ بٔڑ نعمت چھِ یہِ سانہِ خٲطرٕ۔ مگر اَسہِ کیٛاہ یی سمجھس منٛز؟ چوٗنٛکہِ اَسہِ چھِ گَرِ، أسۍ دَپان أسۍ چھِ مُسلمان، اَسہِ چھِ یہِ گَرَن منٛز یِنۍ، اَسہِ چھِنہٕ تَوَے اَمِچ کانٛہہ قدر۔ یِم لُکھ محروٗم چھِ اَمہِ نِش، تِمَن وٕچھِو تُہۍ تِہٕنٛز زِندگی کیٛاہ چھِ، تِم کِتھ کٔنۍ چھِ گُزاران زِندگی۔ تِمَن چھُنہٕ دُنیاہُک سکوٗن، ٲخرتُک سکوٗن چھُ بالکل نامُمکِن تِہِنٛدِ خٲطرٕ۔ جنتس منٛز تِہُنٛد دٲخلہٕ چھُ بالکل نامُمکِن، مگر دُنیاہُک سکوٗن تہِ چھُنہٕ حقیٖقی معنن منٛز تِمن حٲصِل آسان۔ وجہ چھُ یہِ کہِ دُنیاہَس منٛز یُس حقیٖقی سکوٗن چھُ، سُہ چھُ اللہ تعالیٰ عطا کران کَمہِ ذٔریعہٕ؟ پننہِ دیٖن سۭتۍ۔ سُہ چھُ پروردگارن کتھ منٛز تھوٚومُت؟ دیٖنس منٛز۔ توے چھُ ایمان، انسانس چھِ زندگی منٛز زٕ حالتہٕ، یا چھِ أمِس خوشی آسان، نتہٕ چھِ أمِس تکلیف واتان، یا چھِ أمِس راحت میلان، نتہٕ چھِ أمِس تکلیف واتان۔ دۄیو حالتو کِنۍ چھُ انسان گُزران۔ اگر مومن مسلمانس خوشی میلان چھِ، خوشی منٛز تہِ چھِ عام انسان غلطی کران۔ سُہ چھُ تہِ کران، یہِ نہٕ تٔمِس پزِ شوٗبان چھُ۔ خوشی مناونُک طریٖقہٕ چھُنہٕ تٔمِس پَیی کِہیٖنۍ۔ مگر اَسہِ وَنان یِہوٚے قرآن سمجھاوان اَسہِ، یِہوٚے دیٖن سمجھاوان اَسہِ۔ جناب رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز مُبارک زندگی اَسہِ سمجھاوان، اے مومنو، مسلمانو، ییٚلہِ تۄہہِ خوشی میلیو اللہ تعالیٰ سٕنٛدِ طرفہٕ، اَتھ پٮ۪ٹھ کیٛاہ چھُ کَرُن؟ شُکُر کَرُن۔ خوشی چھِنہٕ ہُتھ کٔنۍ مناوٕنۍ کینٛہہ، یِتھ کٔنۍ لوٗکھ مناوان چھِ۔ اَتھ پٮ۪ٹھ چھِ عمل کَرٕنۍ، تِژھ عمل ییٚمہِ سۭتۍ رٲضۍ گژھِ حضرت اللہ۔ پرٛٮ۪تھ کُنہِ نعمتہٕ پتہٕ چھِ تَوَے شُکریہ ادا کَرُن۔ مکان سوٗز اللہ تعالیٰ ہن، اَتھ منٛز تہِ چھُ شُکُر کَرُن۔ شُکرانٕچ دعوت کَرٕنۍ، کھیٛاناوُن، پانَس کھیوٚن، ہمساین کھیٛاناوُن، رشتہٕ دارن کھیٛاناوُن، شُکریہ کَرُن اللہ تعالیٰ سٕنٛز نعمت چھِ۔ اَتھ منٛز چھُنہٕ تیُتھ کانٛہہ معاملہٕ کَرُن کہِ ییٚمہِ سۭتۍ پَتہٕ یہِ خوشی تہِ اِنسانَس خٲطرٕ کیٛاہ بَنہِ؟ پریشٲنی۔ اور یِتھَے کٔنۍ اگر صدمہٕ ووت، تکلیٖف ووت، اَتھ منٛز آو نہٕ وَننہٕ تُہۍ کٔرِو شِکوٕ تہٕ شکایتہٕ خۄدایَس، یا کٔرِو پَتہٕ اَتھ تکلیٖفہٕ کِس یہِ حظ نتیٖجس منٛز کٔرِو تُہۍ باقٕے تکلیٖفات واتنٲیِو پانس، یِتھ کٔنۍ واریاہ کران چھِ۔ اَڑٮ۪ن چھِ جٲنی نۄقصان واتان، مٲلی نۄقصان واتان، تِم چھِ پتہٕ مزیٖد بیٚیہِ نۄقصان کران۔ مگر قرآن ونان، اتھ کیٛاہ چھُ کرُن؟ اللہ تعالیٰ آزمایو تۄہہِ ضروٗر۔ وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ وَالْجُوعِ وَنَقْصٍ مِّنَ الْأَمْوَالِ وَالْأَنفُسِ وَالثَّمَرَاتِ وَبَشِّرِ الصَّابِرِينَ۔ اللہ تعالیٰ فرمان، ضروٗر آزمایو تۄہہِ پروردگار۔ جٲنی نۄقصان گژھِ، مٲلی نۄقصان گژھِ، تکلیٖف واتن، پریشٲنی واتن، سختی واتن۔ یِمن منٛز کیٛاہ چھُ کرُن؟ اتھ منٛز چھُ صبر، استقامتُک مظٲہرٕ کرُن، ڈٔٹِتھ روزُن، یہِ خۄدایَن ووٚن، تی چھُ مےٚ۔ اتھ تکلیٖفس سۭتۍ، اتھ پریشٲنی سۭتۍ کرٕ بہٕ سامنہٕ تِتھے کٔنۍ، یِتھ کٔنۍ مےٚ ہیٚچھناوان چھُ قرآن، یِتھ کٔنۍ مےٚ ہیٚچھنوو جناب رسول اللہ۔ اور اللہ تعالیٰ فرماوان، یِم صبر کران چھِ، وبشر الصابرین، تِہنٛدِ خٲطرٕ کیٛاہ چھُ؟ الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون۔ یِہوٚے پَرُن، انا للہ۔ یہِ چھُنہٕ پَرُن صرف مرنَسٕے پٮ۪ٹھ۔ اَسہِ تُل زیان مکان گُزریو، پَتہٕ تَمہِ ساتہٕ پَرو انا للہ۔ نہ، ییٚمہِ سۭتۍ تہِ نۄقصان گژھِ، چاہے لۄکُٹ نۄقصان چھا یا بوٚڑ نۄقصان چھا، یہِ چیٖز اوس دیُتمُت تہِ کٔمۍ؟ اللہ۔ نیوٗ تہِ کٔمۍ؟ پروردگار۔ اَتھ پٮ۪ٹھ پَرو انا للہ و انا الیہ راجعون۔ تہٕ اسلام چھُ اَسہِ اکھ طرزِ زندگی اکھ ہیٚچھناوان۔ یہِ تعلیٖم ہٮ۪تھ آیہِ انبیاء علیہم الصلوۃ والسلام دُنیاہَس منٛز۔ ٲخرس منٛز اوٚن تشریف جناب محمد رسول اللہ۔ اور انسانیتس آو زندگی گُزارنُک اکھ طرز اکھ دِنہٕ، اکھ طریٖقہٕ اکھ آو ہیٚچھناونہٕ، یُس طریٖقہٕ مُکمل طریٖقہٕ چھُ۔ یتھ طریٖقس منٛز اللہ تعالیٰ ہن سٲرٕے کامیٲبی تھٲومٕژ چھِ۔ ییٚمہِ ساتہٕ تہِ أسۍ تَمہِ طریٖقہٕ نِش، تَمہِ طرزِ زندگی نِش ہٹنٕچ کوٗشِش کرو، اَسہِ واتن پریشٲنی۔ أسۍ تُلو تکلیٖف، أسۍ تُلو مُصیٖبت، اور اَسہِ یِن حالات، اَسہِ ہیٚکہِ نہٕ سکوٗن تہٕ اطمینان مِلِتھ۔ دُنیاہَس منٛز تہِ چھِ کامیٲبی ہٕنٛز ضمانت تٔتھۍ طریٖقَس منٛز، تٔتھۍ طرزِ زندگی منٛز۔ اور ٲخرتٕچ کامیٲبی، قبرِ ہٕنٛز کامیٲبی تہِ پروردگارن تھٲومٕژ منحصر کَتھ پٮ۪ٹھ؟ تٔتھۍ طرزِ زندگی۔ تٔتھۍ کوٚر قرآنن ووٚن، "ان الدین عند اللہ الاسلام۔" اللہ تعالیٰ فرموو، دُنیاہَس منٛز چھِ بے شُمار طرزِ زندگی۔ کانٛہہ پکان، وٕچھان میٲنِس مٲلۍ سُنٛد، بٕڈِ بب سُنٛد، جدٕ بٕڈِ بب سُنٛد کیٛاہ طریٖقہ اوس، پکان تٔتھۍ پٮ۪ٹھ۔ کانٛہہ وٕچھان دُنیاہُک نظام کیٛاہ چھُ، رِواج کیٛاہ چھِ، ییٚمہِ مُطابِق۔ کانٛہہ وٕچھان کانٛہہ بااثر شخصیت اوس، تٔمۍ سُنٛد طرزِ عمل کیٛاہ اوس، بہٕ پکہٕ۔ یِم مُختٔلِف طرزہائے زندگی چھِ۔ پرٛٮ۪تھ کانٛہہ چھِ زندگی گُزاران۔ دۄہ چھُ گُزران مُسلمان سُنٛد تہِ، دۄہ چھُ گُزران غٲر سُنٛد۔ دۄہ چھُ گُزاران اکھ عیٖسٲے تہِ، یہوٗدۍ تہِ، ہیوٚنٛد بٹہٕ تہِ، سِکھ تہِ، یِم تہِ مذہبُک مانن وول چھُ، سُہ چھُ پنُن دۄہ۔ کٲنٛسہِ ہٮ۪کو نہٕ اِنکار کٔرِتھ کہِ ہے، ژےٚ نہ حض گُزورُتھ نہٕ دۄہ، نہ دۄہ گُزریو سارنٕے۔ البتہ یِژٕے یٲژ چھِ کتھ، أکۍ سُنٛد دۄہ گُزریو کامیاب، بیٚکہِ سُنٛد گُزریو ناکام۔ یُتھُے یوت چھُ مسلہٕ۔ یہِ کر لگہِ پَے کامیٲبی تہٕ ناکٲمی؟ یہِ لگہِ نہٕ ییٚتہِ پَے کینٛہہ۔ یہِ لگہِ اِنسانَس گۄڈٕنیتھٕے پَے، ییٚلہِ اِنسانَس أچھ بنٛد گژھان چھِ، واتان چھُ کوٚت؟ قبرِ۔ قبرِ منٛز لگہِ أمِس پَے، کیٛازِ یہِ چھُ ٲخرت چیو مناظرو منٛز سُہ زندگی، یُس دٲیمی زندگی چھِ، ہمیشہ روزن واجٮ۪ن زندگی چھِ، تَمِچ گۄڈٕنِچ منزل کۄس چھِ؟ قبر۔ ٲخرت چہِ منزل۔ اگر اتہِ پاس گوٚو تہٕ باقین منزلن پٮ۪ٹھ تہِ پاس۔ اگر اتہِ کامیاب گوٚو، باقین منزلن پٮ۪ٹھ تہِ کامیاب۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے کامیاب۔ قبرِ منٛز چھِ اِنسانس پَے لگان۔ پانے لگہِ پَے، بہٕ کوٗتاہ اوسُس آبس منٛز، کوٗتاہ اوسُس، کوٗتاہ اوسُس بہٕ سمجھدار تہٕ اور کوٗتاہ اوسُس بہٕ ناسمجھ۔ دُنیاہس منٛز چھِ ییٚتہِ مٹے ہٮ۪وان کانٛہہ، بہٕ اوسُس ناسمجھ۔ کانٛہہ چھُنہٕ اعترافٕے کران۔ کانٛہہ چھُنہٕ پانس نادان تصور ماننہٕ خٲطرٕ تیارٕے کینٛہہ۔ سٲری چھِ پنُن ناو لیکھان دانان ہٕنٛدِس لسٹس منٛز، سمجھدارن ہٕنٛدِس لسٹس منٛز، عقل مندن ہٕنٛدِس لسٹس منٛز۔ مگر دانا تہٕ عقل مند چھُ قرآن کران متعین، دانا کُس چھُ، عقل مند کُس چھُ۔ داناہس متعلق فرمو جناب رسول اللہ صلی اللہ علیہ وسلم، وہ دانا کُس؟ اور یہِ آو دُنیاہسٕے منٛز وننہٕ۔ لہذا روٗد نہٕ گُنجٲیشی کینٛہہ اکھ انسان وۄنۍ روزِ محشرس منٛز، مےٚ نہ حض ٲس نہٕ پَیی کینٛہہ دانٲیی کتھ چھِ ونان، عقل مندی کتھ چھِ ونان، سمجھدٲری کتھ چھِ ونان۔ انسان آو باخبر کرنہٕ۔ یہِ چھُ اللہ تعالیٰ سُنٛد احسان۔ اگر اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ کتھ اَسہِ نِش واتے نہٕ کینٛہہ، اَسہِ کِتھ کٔنۍ لگہِ پَے دانا کُس چھُ تہٕ نادان کُس چھُ، سمجھدار کُس چھُ تہٕ ناسمجھ؟ مگر افسوس و مقام چھُ یہِ، وضاحت سۭتۍ چھِ یہِ کتھ آمٕژ سمجھاونہٕ، تَمہِ پتہٕ تہِ چھِ أسۍ اوکُن غور و فکر کران، أسۍ چھِنہٕ یہِ زاننٕچ کوٗشِش کران کینٛہہ، سمجھدار کُس چھُ، دانا کُس چھُ، حقیقی معنن منٛز دانٲیی تہٕ عقل مندی کیٛاہ چھِ؟ سوال آو کرنہٕ جناب رسول اللہ صلی اللہ علیہ وسلم۔ یا قرآن کریمس منٛز اللہ تعالیٰ فرماوان، "إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب۔" اللہ تعالیٰ ہن یُس یہِ آسمان بنوو، یہِ زمین بنوو، اور دۄہ تہٕ رٲژ ہُنٛد یُس یہِ نظام پروردگارن بنوو، آز لوٚگ نظام بدلٕنۍ۔ وۄنۍ گٔے دۄہٕکۍ حصہٕ، رٲژ سٕنٛدۍ حصہٕ دٲخل گژھنہِ کتھ منٛز؟ دۄہس۔ دۄہ لوٚگ وۄنۍ بڑِ۔ آز چھِ کینٛہہ منٹ دۄہس منٛز بڑیمٕتۍ۔ یہِ کِتھ کٔنۍ گوٚو؟ أمۍ کٔرۍ اللہ تعالیٰ ہن کم۔ تۄہہِ، مےٚ یا بیٚیہِ کُنہِ طاقت نہٕ دُنیاہس منٛز کینٛہہ، أمۍ کٔمۍ کٔرۍ کم؟ پروردگار۔ رٲژ ہٕنٛدۍ حصہٕ گٔے دٲخل کتھ منٛز؟ دۄہس۔ دۄہ لوٚگ بوٚڑ گژھنہِ۔ پتہٕ گژھن 21 جوٗن یُتھُے واتہِ، پتہٕ گژھن بیٚیہِ دۄہٕکۍ حصہٕ دٲخل کتھ منٛز؟ رٲژ منٛز۔ راتھ گژھِ بیٚیہِ بٔڑ، ہے بوٚڑ گژھان رژھا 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 رژھا، اور دۄہ گژھِ۔ اللہ تعالیٰ فرمان، اتھ منٛز چھِ نِشٲنی اور قدرت چھِ بے شمار، بے شمار نِشٲنی چھِ۔ یہِ آفتاب چھِ کھسان، لوسان چھِ، زوٗن چھِ کھسان، لوسان چھِ، تارک چھِ کھسان، یہِ دُنیاہُک سورُے نظام، اتھ منٛز چھِ پرٛٮ۪تھ کُنہِ جایہِ قدرت چہِ۔ پروردگار سُنٛد مُشٲہدٕ ہیٚکہِ نہٕ کٕہٕنۍ کٔرِتھ، مگر قدرت چہِ نِشٲنی چھِ بے شمار۔ یِمو نِشٲنیو سۭتۍ چھِنہٕ أسۍ پانے پہچاوان حضرت اللہ کرن واجیٚنۍ ذات۔ اتھ چھِ پتہٕ کنہِ اکھ ذات، اکھ طاقت اکھ، یۄس أمِس اتھس منٛز یہِ سورُے نظام چھُ۔ یہِ چھُنہٕ تۄہہِ اتھِ، مےٚ اتھِ، بیٚیہِ کُس دُنیاہچہِ طاقتہٕ چھِ تِمن اتھِ چھُنہٕ یہِ نظام۔ نظام پکناون واجیٚنۍ ذات چھِ کانٛہہ نتہٕ کانٛہہ ذات، سُے چھُ حضرت اللہ۔ اللہ تعالیٰ فرمان، یِمن منٛز چھِ نِشٲنی، مگر کمن خٲطرٕ؟ اکھ انسان گوٚو، تٔمۍ کوٚر یوٗتاہ راتھ ٲس بٔڑ، بڑٕ بہتریٖن مزٕ آو آز، آز کٔر نِندٕر واریاہ۔ أمۍ سمجھ یوٗتُے۔ مگر عقل مند انسان چھُ غور و فکر کران، یہِ راتھ ہے بٔڑ گٔے، گٔے کٔمۍ، کٔر کٔمۍ یہِ بٔڑ یہِ راتھ؟ توے فرمان اللہ تعالیٰ، "لآیات لأولی الألباب۔" اتھ منٛز چھِ نِشٲنی، اتھ سۭتۍ قدرت کِس نظامس منٛز، یُس أسۍ نظام وٕچھان چھِ کہِ بۄنہٕ چھُنہٕ تُہنٛدِ تہٕ میانہِ یژھنہٕ سۭتۍ کانٛہہ کٲم گژھان کینٛہہ، بلکہِ بنان چھِ سُے، "وما تشاءون إلا أن يشاء الله۔" تہِ چھُنہٕ بنان کہِ یہِ أسۍ یژھان چھِ، بنان چھِ تی یژھان چھِ حضرت اللہ۔ اللہ تعالیٰ فرمان، اتھ منٛز چھِ اتھ قدرت کِس نظامس منٛز نِشٲنی کمن خٲطرٕ؟ عقل مند۔ الذين يذكرون الله قياما وقعودا وعلى جنوبهم۔ عقل مند کم چھِ؟ یِم خدایس یاد کران چھِ۔ تِم نہٕ کہِ یِم غٲفل چھِ پروردگارس نِش۔ نہ، یِم خدایس یاد کران چھِ، خداے سُنٛد دیٖن یاد کران چھِ، خداے سُنٛد رضامندی کتھ منٛز چھِ، خوشنودی کیٛاہ چھِ، تٔتھۍ تی کامہِ چھِ تِم، تِم چھِ عقل۔ اور کھڑا آسن ییٚمہِ ساتہٕ تہِ، بِہِتھ آسن ییٚمہِ ساتہٕ تہِ، لرِ چھِ ییٚمہِ ساتہٕ تہِ، یتھ حالتس منٛز کُنہِ تہِ جایہِ چھِنہٕ تِم خداے سٕنٛز نافرمٲنی کران۔ اور تِم چھِ، "وَيَتَفَكَّرُونَ فِي خَلْقِ السَّمَاوَاتِ وَالْأَرْضِ"۔ تِم چھِ خداے سٕنٛز یتھ کائناتس پٮ۪ٹھ، مخلوقاتن پٮ۪ٹھ، سٲرسٕے کائناتس پٮ۪ٹھ غور و فکر کران۔ اور تِم چھِ ونان، "رَبَّنَا مَا خَلَقْتَ هَذَا بَاطِلًا۔" جناب رسول اللہ صلی اللہ علیہ وسلم فرمو، "مَنِ الْكَيِّسُ"، ییٚلہِ سوال آو کرنہٕ، عقل مند کُس چھُ؟ فرموکھ، "الْكَيِّسُ مَنْ دَانَ نَفْسَهُ۔" عقل مند گوٚو سُہ یُس محاسبہ کرِ، بہٕ کیٛازِ آوُس دُنیاہَس منٛز، مےٚ کیٛاہ کرُن ییٚتہِ، میٛٲنۍ کیٛاہ کٲم چھِ، مےٚ یُس یہِ ٹایم آو دِنہٕ زندگی گُزارنہٕ خٲطرٕ، یہِ چھُنہٕ مےٚ پَیی کہِ کوٗتاہ ٹایم چھُ، یہِ ٹایم کَتھ منٛز چھُ مےٚ صرف، یہِ چھُ عقل مند۔ وَعَمِلَ لِمَا بَعْدَ الْمَوْتِ۔ اَمیُک لٲزمی نتیجہٕ چھُ، ییٚلہِ اِنسان پننہِ زندگی ہُنٛد محاسبہ کرِ، غور و فکر کرِ، اَمیُک لٲزمی عمل چھُ یُس یہِ محنت لایق بہٕ کرٕ، یہِ کَمہِ زندگی خٲطرٕ کرٕ بہٕ محنت؟ کیازِ محاسبہ کرنہٕ پتہٕ چھِ یِہوٚے کتھ سمجھس منٛز یِوان، دُنیا چھُ فٲنی، یہِ چھُ ختم گژھُن۔ یہِ زندگی چھَنہٕ دٲیمی کینٛہہ، اَتھ چھُنہٕ زیادٕ ٹایم۔ پَتہٕ کوٗتاہ ٹایم چھُ، یہِ چھُنہٕ اِنسانَس پَیی۔ کٔژ ؤری چھِس، تہِ چھِنہٕ پَیی۔ ؤرِین ہُنٛدُے چھُ مسلہٕ، بس۔ کٔژ ؤری چھِ، یہِ چھُنہٕ اِنسانَس پَیی۔ اَمیُک لٲزمی نتیٖجہٕ چھُ جناب رسول اللہ صلی اللہ علیہ وسلم فرموو، "وعمل لما بعد الموت"۔ بیٚیہِ کَرِ عمل کَمہِ زندگی خٲطرٕ، یُس موتہٕ پَتہٕ شروٗع گژھن واجیٚنۍ زندگی۔ ییٚلہِ اِنسان سُہ زندگی پانَس برونٛہہ کُن یِوان چھُ، دُنیاوی زندگی منٛز چھِ پانَے تبدیٖلی۔ ییٚلہِ ٲخرت اِنسان سونٛچان چھُ، یقیٖن تھاوان چھُ، تَتھ پٮ۪ٹھ غور و فِکر کران چھُ، دُنیاوی زندگی چھِ پانَے بدلان۔ یُس آز سانٮ۪ن زندگین منٛز کانٛہہ بدلاو چھُنہٕ یِوان، کۭژاہ نافرمٲنی چھِ أسۍ نٮ۪بر کِنۍ وٕچھان، کوٗتاہ ظُلم چھِ أسۍ وٕچھان، کۭژاہ زیادتی چھِ أسۍ وٕچھان، کۭژاہ بغاوت چھِ أسۍ کران خۄداے سٕنٛدٮ۪ن احکامن سۭتۍ اور خۄداے سٕنٛدٮ۪ن یہِ حظ یہِ مقرر کٔرمٕتٮ۪ن ہدایاتن سۭتۍ، ضٲبطن سۭتۍ۔ تَتھ چھُ وجہ یِہوٚے کہِ اَسہِ چھُنہٕ ٲخرتُک صحیح معنن منٛز تصور۔ جناب رسول اللہ صلی اللہ علیہ وسلم فرموو، مےٚ کَرے حدیث پاک اکھ، پَریٛا مےٚ، حضوٗرو فرموو، "ألا كلكم راع"۔ وارٕ بوٗزِو یہِ کَتھ، ییٚتہِ چھُنہٕ کٕہٕنۍ یَلہٕ۔ کانٛہہ دَپہِ، وَلہٕ حظ، مےٚ نہ حظ یی نہٕ پرٛژھنہٕ۔ پرٛٮ۪تھ کٲنٛسہِ یی پرٛژھنہٕ۔ جناب رسول اللہ صلی اللہ علیہ وسلم فرموو، وارٕ بوٗزِو یہِ کَتھ، "كلكم راع"، پرٛٮ۪تھ کانٛہہ چھُ تۄہہِ منٛزٕ ذِمہٕ دار۔ اور تٔمِس چھِ پنٕنۍ ذِمہٕ دٲری سمجھٕنۍ، مےٚ کیٛاہ ذِمہٕ دٲری چھِ، مےٚ کیٛاہ کٲم چھِ۔ "وكلكم مسؤول عن رعيته"، پرٛٮ۪تھ کٲنٛسہِ یی تٔمۍ سٕنٛز ذِمہٕ دٲری مُتعلق پرٛژھنہٕ۔ یوٗتُے چھُ فرق، کٲنٛسہِ چھِ زیادٕ ذِمہٕ دٲری، کٲنٛسہِ چھِ کم۔ یہِ ہیٚکہِ نہٕ ؤنِتھ کانٛہہ اِنسان، مےٚ نہ چھِنہٕ کانٛہہ ذِمہٕ دٲری، بہٕ حظ چھُس یَلہٕ، مےٚ نہ حظ یی نہٕ پرٛژھنَے۔ نہ، نہ، پرٛٮ۪تھ کٲنٛسہِ چھِ ذِمہٕ دٲری مُتعلق۔ فرمووُکھ، "الأمير راع"، أمیٖر یُس آسان چھُ، زیُٹھ یُس آسان چھُ، مُلکُک حٲکِم یُس آسان چھُ، ریاستُک حٲکِم یُس آسان چھُ، أمِس چھِ واریاہ بٔڑ ذِمہٕ دٲری۔ تَوَے ٲسۍ صحابہٕ صٲب یہِ ذِمہٕ دٲری رَٹنہٕ خٲطرٕ تیار گژھان۔ آز چھِ أسۍ اَمہِ خٲطرٕ وۄنۍ کوٗشِش آسان کران۔ راتھ دۄہ کُنُے آسہِ کوٚرمُت، اَسہِ گژھِ یہِ ذِمہٕ دٲری۔ تِمن ٲس پَیی اَتھ مُتعلِق چھِ پگاہ پرٛژھ گٲر۔ ییٖژاہ بٔڑ ذِمہٕ دٲری أسۍ رَٹو، پگاہ آسہِ تیُتُے، اَسہِ آسن تِتی سوالات۔ ٲخرتُک تصور اوس، ٲخرتُک پوٗرٕ پٲٹھۍ یقیٖن۔ اور جناب رسول اللہ صلی اللہ علیہ وسلم فرموو، "والرجل راع على أهل بيته"۔ أکِس مردس چھِ پننِس، یُس گریُک عیال چھُ أمِس، أمِس ذِمہٕ دٲری چھِ پگاہ أمِس گرِکِس خاندارس پرٛژھنہٕ عیالس مُتعلق۔ یہِ چھُنہٕ یَلہٕ کینٛہہ۔ یہِ چھُ دَپان، وَلہٕ بہٕ حظ گوس، پٔر مسجد منٛز نٮ۪ماز، یِتھ کٔنۍ پٔرٕم تِتھ کٔنۍ، بس وول مےٚ خۄداے سُنٛد، یُس مےٚ حق اوس، یُس مےٚ ذِمہٕ دٲری ٲس، سۄ نِبوو مےٚ۔ نہ، نہ۔ أمِس یی پوٗرٕ گرِکِس عیالس بارس منٛز پرٛژھ، چون عیال چھا دیٖندار کِنہٕ نہ؟ تِمو پٔرکھا نٮ۪ماز کِنہٕ نہ؟ تِم چھا حلال کھٮ۪وان کِنہٕ نہ؟ گرس منٛز ما چھِ کانٛہہ بے دیٖنی تہِ؟ خانداری ما چھِ بِگڑیمٕژ؟ اولاد ما چھِ بِگڑیمُت؟ گریُک بیٚیہِ کانٛہہ فرد یُس چٲنِس عیالس منٛز چھُ، سُہ ما چھُ؟ أمِس چھِ باقٲعدٕ پرٛژھ گٲر اکھ۔ پرٛژھنہِ أسۍ اصل پٲٹھۍ۔ اور یِتھَے کٔنۍ آو فرمان، "والمرأة راعية على بيت زوجها وولده"، گرِچ خانداری چھِ ذِمہٕ دار۔ أمِس یی پرٛژھنہٕ۔ أمِس یی گرِکِس خاندار سُنٛد یُس یہِ گرٕ چھُس، اَتھ بارس منٛز یی پرٛژھنہٕ، ژےٚ ما کوٚرُتھ اَمیُک غلط استعمال؟ خاندار سُنٛد یہِ جایداد چھُ، پراپرٹی چھِ، یہِ ما کوٚرُتھ ژےٚ غلط طریٖقس منٛز استعمال؟ یِتھَے کٔنۍ یِم شُرۍ ٲسۍ، یِمن کٔرتھا ژےٚ صحیح پٲٹھۍ، کھٮ۪نٲیتھکا، چٮ۪نٲیتھکا، پَلو لٲگتھکا ٹھیٖک پٲٹھۍ، اور یِتھَے کٔنۍ یِہٕنٛز تعلیٖم و تربیت خیال تھوٚوتھا تہِ کِنہٕ نہ؟ یِمن ہیٚچھنوتھا ادب، سلیٖقہٕ؟ کیٛازِ گۄڈٕنیُکُے مدرسہٕ کیٛاہ چھُ؟ ماجہِ ہٕنٛز گۄڈٕنِچ تربیت گاہ۔ ییٚتٮ۪تھ اِنسانَس تربیت گژھِ، سُہ چھُ ماجہِ ہٕنٛز۔ یُتھ موج آسہِ، تیُتھُے بَنہِ بَچہٕ۔ پگاہ یی أمِس پرٛژھنہٕ باقٕے۔ تہٕ یِتھَے کٔنۍ چھِ مُسلمانَن ذِمہٕ دٲری باقٕے۔ آز چھِ أسۍ وٕچھان، آز چھِ أسۍ ذِمہٕ دٲرِیَن کُن ٹَس تہِ مَس چھِنہٕ گژھان۔ سونٛچٲنی چھِنہٕ کہِ سٲنۍ ذِمہٕ دٲری، سٲنۍ کٲم کیٛاہ چھِ، اَسہِ کیٛاہ چھُ کَرُن۔ پرٛٮ۪تھ کٲنٛسہِ یہِ پنٛنِس پانَس مُتعلِق سونٛچان، بہٕ کِتھ کٔنۍ روزٕ ٹھیٖک، بہٕ کِتھ کٔنۍ پَکہٕ ٹھیٖک، اور مےٚ کِتھ کٔنۍ واتہِ اعلیٰ قٕسمُک کھٮ۪ن چٮ۪ن، اعلیٰ قٕسمٕچ گٲڑۍ گژھِ مےٚ آسُن، اعلیٰ قٕسمُک مکان گژھِ مےٚ آسُن، باقٕے نہٕ أسۍ سونٛچان۔ ییٚلہِ کہِ باقٲعدٕ یی ذِمہٕ دٲرِیَن مُتعلِق پرٛژھنہٕ۔ آز چھِنہٕ أسۍ ذِمہٕ دٲرِیَن مُتعلِق سونٛچان کینٛہہ، غور و فِکر کران، تَوَے چھِ حالات۔ اِنسانَس چھِ، اَکھ اِنسان چھُ، أمِس چھِ پَنٕنۍ ضروٗریات پانَے پوٗرٕ کَرٕنۍ۔ أمِس چھُ، یُتھُے یہِ بالغ گوٚو، صلٲحیت سونٛچنٕچ، سَمجھنٕچ صلٲحیت گٔے، وۄنۍ چھُ أمِس پَنُن اِنتظام پانَے کَرُن۔ أمِس چھُنہٕ یہِ بیٚکِس منٛگُن کینٛہہ، اَمہِ خٲطرٕ چھُنہٕ اَتھٕ بیٚکِس برٛونٛہہ کَنہِ پھٲلاوُن۔ یہِ ذِمہٕ دٲری چھِ أمِس پانَے، أمِس چھُ اللہ تعالیٰ اَتھٕ زٕ دِتمٕتۍ، أمِس چھُ خۄدایَن زنٛگہٕ زٕ دِژمٕژ۔ یہِ چھُ محنت کران، صحت چھُس دیُتمُت۔ اگر وۄنۍ یہِ عٲجِز چھُ، یہِ لوٚنٛگ چھُ، یہِ ٹوٚنٛگ چھُ، أمِس چھُ کانٛہہ صلٲحیتی، یہِ ہیٚکہِ نہٕ کمٲیِتھ کِہیٖنۍ، وۄنۍ بنے أمِس ضروٗرت، یہِ کرِ تیٚلہِ بیٚکِس سوال، یہِ منٛگہِ تیٚلہِ بیٚکِس۔ یہِ منٛگہِ بیٚکِس، ہے، بہٕ نہ حظ چھُس نہٕ پانہٕ ہٮ۪کان کٔرِتھ، مےٚ کر حظ مدد۔ تٔتھۍ فرمایا جناب رسول اللہ صلی اللہ علیہ وسلم، "الید العلیا خیر من الید السفلی۔" دِنہٕ وول اَتھٕ، یعنی ہیٚرِم یُس پٔتھِم اَتھٕ آسہِ، یہِ کیٛاہ چھُ بہتر؟ ییٚمہِ یُس تَلہٕ کَنہِ اَتھٕ چھُ، یعنی رَٹَن وٲلِس کھۄتہٕ دِنہٕ وول اَتھٕ چھُ رَٹَن وٲلِس اَتھٕ کھۄتہٕ بہتر۔ چھُ حدیث۔ تہٕ اِنسانَس چھِ بہتر بننٕچ کوٗشِش کَرٕنۍ، جان بننٕچ کوٗشِش کَرٕنۍ۔ آز ییٚلہِ أسۍ وٕچھو، اللہ تعالیٰ کَرِ رحم و کرم۔ نیٚبٕرۍ کِنۍ تہِ چھِ حالات زبردست۔ یَتھ مسجد نیٚبرٕ کَنہِ وٕچھو، بِکٲری بِکٲری چھِ آسان۔ گاڑٮ۪ن منٛز وٕچھو، پریشان چھِ کران، گاڑِ منٛز چھِنہٕ بنان بِہُنُے۔ اچھا، گرن منٛز چھِ یِتھَے کٔنۍ سیٚدان۔ پتہٕ چھِ آسان تِم یِم ہٹا کٹا چھِ آسان، صحت مند چھِ آسان، تندرست چھِ آسان۔ اَتھ چھِ باقٲعدٕ دیٖنن اکھ نظام اکھ بنوومُت۔ کُس اِنسان ہیٚکہِ بیٚکِس سوال کٔرِتھ اور کٔمِس پَزِ نہٕ سوال کَرُن؟ یا مساجدن ہُنٛد نظام چھُ، مسجدن متعلق تہِ چھِ یِہوٚے کہِ اصل یُس محلہٕ آسہِ، آز چھِ أسۍ وٕچھان مُسلمانن ہٕنٛز بستی، اگر وٕچھو بستی منٛز ترٛاوو نظر، اکھ نفر، زٕ نفر ہٮ۪کن پانے مسجد شریف بنٲوِتھ۔ مگر یِمے لوٗکھ چھِ نیران نیٚبرۍ کِنۍ آسان، گاڑِ منٛز آسان چلان۔ ییٚمہِ سۭتۍ گوٚو نظامٕے درہم۔ یہِ چھُ وجہ یِہوٚے کہِ اَسہِ سمجھ نہٕ ذمہٕ دٲری، اَسہِ تُل یِتھَے کٔنۍ دیُت بیٚیہِ کٔرِتھ رَٹَس پَکنٲوِتھ۔ اَمہِ سۭتۍ گوٚو أمِس رَٹَن وٲلۍ سُنٛد عادت۔ باقٲعدٕ چھِ ذمہٕ دٲری سمجھٕنۍ۔ پرٛٮ۪تھ کٲنٛسہِ چھِ ذمہٕ دٲری۔ محلہٕ سطحس پٮ۪ٹھ پَزِ اَسہِ پنٛنِس محلَس منٛز وٕچھُن، گامَس منٛز وٕچھُن، کٕم چھِ اَسہِ مُستحق۔ أمِس مُسلمانَس چھِ یہِ تہِ غور و فِکر کَرُن، اگر مےٚ پَلو لٲگِتھ چھِ، اگر مےٚ مکان چھُ، اگر مےٚ کھٮ۪ن چٮ۪ن چھُ، سورُے کینٛہہ، میٛٲنِس ہمسایَس چھا یہِ کِنہٕ؟ ہمسایہِ سٕنٛدۍ چھِ حقوٗق آمٕتۍ بیان کرنہٕ۔ ییٖتۍ حقوٗق آیہِ بیان کرنہٕ۔ جناب رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ اندیشہِ اوس باسان خبر یہِ ہمسایہِ ما گژھِ وراثتس منٛز تہِ شریٖک۔ ییٖتیٛاہ چھِ ہمسایس متعلق آمٕتۍ۔ اگر اَسہِ ہمسایگی ہُنٛد خیال تھاوو، اگر أسۍ پننہِ بستی منٛز یِمو لُکن ہُنٛد خیال تھاوو، تیٚلہِ ہیٚکہِ نہٕ اَمیُک غلط رِواج بٔنِتھ، یُس آز وٕچھان چھِ، آز سٲری چھِ بیٚچھان۔ قومس چھُ گوٚمُت بیٚچھنُک عادت، مُفت کھٮ۪نُک عادت، بغٲر محنتہٕ کھٮ۪نُک عادت۔ یِم چھِنہٕ محنت کرنہٕ خٲطرٕ تیار۔ اَمہِ سۭتۍ چھُ عادت خراب گژھان۔ اللہ تعالیٰ کٔرِنۍ رحم۔ آز چھِ واریاہ اَمِچ شرح بڑیمٕژ۔ آز وٕچھِو تُہۍ بازرن منٛز واریاہ ووٚن پریشان۔ یِتھَے کٔنۍ چھُ نیٚبٕرۍ کِنۍ ژوٗر گژھان، پروردگار کٔرِنۍ رحم۔ گرن منٛز چھِ یِتھَے کٔنۍ، گرٕ وٲلۍ چھِ پریشان، سٲری چھِ پریشان۔ یِمن چیٖزن ہُنٛد سدِ باب چھِ کرُن، یہِ عادات لٔگۍ لُکن ہٕنٛدۍ خراب کرنہِ، چرس چھِ چٮ۪وان، باقین بُرایین منٛز چھِ جوان گٔمٕتۍ مُلوث، ییٚمہِ سۭتۍ پتہٕ مجبوٗر گژھان چھِ اکھ حرام کٲم کرنہٕ خٲطرٕ چھِ تِم واریاہن حرام کامٮ۪ن ہُنٛد دروازٕ پتہٕ کھُلان۔ سارنٕے چیٖزن پٮ۪ٹھ چھُ مُسلمانن غور و فکر کرُن۔ یِہُنٛد سدِ باب کِتھ کٔنۍ گژھِ، کِتھ کٔنۍ ہٮ۪کو أسۍ رُکٲیِتھ؟ تہٕ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ اللهم احفظنا من جميع الآفات والعاهات والبليات۔ اللهم احفظنا من شرور أنفسنا ومن سيئات أعمالنا۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين برحمتك.